SSRB کے ایگزامز اکثر ہوتے رہتے ہیں۔ برونٛہہ ٲسۍ وَنان SSRB یعنی سروس سلیکشن ریکروٹمنٹ بورڈ، آز چھِس وَنان SSB۔ آج کل یہ اکثر عموماً ہوتے رہتے ہیں، اتوار کے دن ہوتے ہیں، ہمارے اسکول میں بھی ہوتے ہیں۔ تو اس کے لیے جو کویسچن پیپرز ہیں، ان میں 10 سے 20 تک جو کویسچنز ہوتے ہیں، وہ جنرل انفارمیشن کے ہوتے ہیں۔ تو اسی کو مد نظر رکھتے ہوئے ہم یہاں تھوڑی سی جنرل انفارمیشن، جنرل نالج جس کو ہم کہتے ہیں، تو وہ سیکھیں گے اور کچھ ڈسٹرکٹس کے بارے میں ہم سیکھیں گے۔ تو ہم نے یہاں آج ڈسٹرکٹ بڈگام لے لیا ہے، تو یونین ٹیریٹری جو ہماری ہے جموں اینڈ کشمیر، تو it has 20 districts۔ یہاں لکھا ہے میں نے، The Union Territory of Jammu and Kashmir has 20 districts. These districts are divided between two administrative divisions, the Jammu division and the Kashmir division. یعنی کہ ہُہ ریجن تہٕ یہِ ریجن، کشمیٖرُک ریجن تہٕ بیٚیہِ جموں region. Kashmir region, officially called the Kashmir Valley within the Union Territory of Jammu and Kashmir, has 10 districts. بہٕ کَرٕ اَتھ جلدی جلدی تاکہِ یہِ گژھِ کَمسٕے ٹایمَس اَتھ، لایک کَمٕے time. Here they are Srinagar, Budgam, Ganderbal, Anant ناگ، یَتھ اسلام آباد چھِ وَنان، کۄلگوم، پُلووم، شُپین، بارہمولہ، بانڈی پورہ، کُپوارہ۔ These 10 districts together make up what we usually call the Kashmir Valley، یَتھ وادی کشمیٖر چھِ وَنان۔ یِم سٲری ڈسٹرکٹ، 10 ڈسٹرکٹ چھِ بَناوان سٲنۍ کٔشیٖر ویلی، وادی کشمیٖر۔ تہٕ اَور یُس اون ڈسٹرکٹ چھُ، یہِ چھُ بڈگام۔ بڈگام، ویسے بڈگام، أڑۍ چھِ اَتھ بدگام وَنان، مگر یہِ چھُنہٕ کینٛہہ، بلکہِ یہِ چھُ بوٚڈ گام، that means big village، ٹھیٖک ہے نا؟ بِگ وِلیج، بڑا گاؤں۔ ہُہ چھُنہٕ کینٛہہ، بدگام چھُنہٕ یہِ کینٛہہ بِچور، یہِ چھُ شریٖف گامٕے۔ تو Budgam is a district in central Kashmir, headquarters، یعنی یہ ہے ڈسٹرکٹ ہیڈ کوارٹر ہے۔ تو فارمڈ اِن کہاں؟ 1979، یعنی کہ 1979 منٛز۔ ارلیئر پارٹ آف سرینگر، گۄڈٕنیتھ اوس یہِ سرینگرُک اکھ پارٹ۔ اینشنٹ ہسٹری کیٛاہ چھس؟ Historically, Budgam was initially part of Baramulla district and Srinagar was then a part of Anantnag district. ٹھیٖک ہے نا؟ یَتھ أسۍ اسلام آباد تہِ چھِ وَنان۔ ییٚتٮ۪ن چھُ مےٚ اکھ میپ اَمیُک تھوٚومُت، یعنی کہِ یہِ چھُس بڈگام، یہِ چھُس ناگام، یہِ چھُس ژوڈُر، یہِ چھُس ژرارِ شریٖف، یوٚتان چھُس، یَپٲرۍ چھُس خان صٲب، یورٕ چھُس کھاگ، یورٕ چھُس بیٖروہ، ییٚتہِ چھِ گام تہٕ یورٕ چھُس بڈگوم، ٹھیٖک ہے نا؟ مگر اَتھ چھِ تحصیٖل، اَتھ چھِ واریاہ تحصیٖل۔ تہٕ اَتھ منٛز چھِ بیٖروہ تہِ تحصیٖل، بڈگام تہِ چھُ اَکھ تحصیٖل، چاڈورہ تہِ چھُ، خان صٲب تہِ چھُ، ژرارِ شریٖف تہِ چھُ، کھاگ تہِ چھُ، بیٚیہِ چھُ ماگام سون، بیٚیہِ چھُ ناربل تہٕ بی کے پورہ، ٹھیٖک ہے نا؟ تو یہاں ہے ایریا اس کا ہے 1371 سکوائر کلومیٹرز۔ لوکیشن چھس just south west of Srinagar city۔ ہم کس کی بات کر رہے ہیں؟ ڈسٹرکٹ بڈگام کی۔ یتھ ونان چھِ بوٚڈ گام، یعنی کہ بوٚڈ وِلیج۔ پاپولیشن چھِ اتھ 2011، یعنی کہ 2011 جو سروے ہوا ہے سینسس، تو اس کے حساب سے ہے 7.53 لاکھ پیپل ٹوٹل۔ تو میل چھِس 3.99 لیک، یعنی کہ مرد حضرات۔ تہٕ أسۍ بِچارے جو فیمیل ہیں وہ چھےٚ 3.54 لیک، ٹھیٖک ہے۔ تو سیکس ریشیو کیٛاہ ہے؟ کیٛازِ کہِ یعنی کہِ 1000 میلن مدِ مقابل چھِ 889 فیمیل۔ لِٹریسی ریٹ، خواندگی یا ناخواندگی، اِلِٹریسی ریٹ تہٕ خواندگی گوٚو لِٹریسی ریٹ، یعنی پٔرۍمٕتۍ لیکھمٕتۍ چھِ 57.95%، تَتھ منٛز چھِ مرد حضرات 68% تہٕ فیمیل چھِ، یعنی کہِ یِمَن چھِ وَنان بنات، جیسے کہ بنت آدم ہے، یہ سوری، ابن آدم ہے، یعنی ابنا آدم، اور بنت حوا ہے تو بنات حوا ہے، تو بنات حوا ہے 46%۔ ان کی کیا ہے؟ لِٹریسی ریٹ، ٹھیٖک ہے نا؟ یعنی کہِ یِمو چھُ پوٚرمُت 46% بِچاریو چھُ پوٚرمُت بڈگام ڈسٹرکٹس منٛز۔ تہٕ زبان کیٛاہ کیٛاہ چھِ یِم بولان؟ بولی کیا کیا بولتے ہیں؟ کشمیٖری چھُ، اُردو چھُ، گوجری چھُ، پہاڑی چھُ، بیٚیہِ چھِ ہِندی، اِنگلِش تہِ سکوٗلن منٛز۔ تہٕ اُردو تہِ چھُ سکوٗلن منٛز ویسے چلان۔ جیوگرافی اینڈ کلایمیٹ، موسم، آب و ہوا کیٛاہ چھُس؟ مِکسچر آف پلینز، کریواز یعنی کہِ ٹیرسز، ہِلز، Kari was are composed of mixture of sand, silt، silt کیا گٔے؟ ریتلی مٹی، کلے، کلے کو جیسے کہ برک کلے ہوتا ہے، گارا، گاری مٹی، گریول، گریول گوٚو سمال سٹونز، سنگریزے، سنگریزا، لگنائٹ گوٚو سافٹ ڈارک کول۔ ٹھیٖک ہے نا؟ تہٕ فیمس فار سیفرن فیٖلڈٕس، کَپٲرۍ چھِس تِم، بیٚیہِ چھِس آرچٲرڈس، بیٚیہِ چھُس رِور، یعنی کہِ دٔریا چھُس دوٗد گنگا۔ اَسہِ کیٛاہ گٔے 5 مِنَٹ، مےٚ گژھِ یہِ کُل گژھُن 6-7 مِنٹَن ہُنٛد۔ رِوٲرٕس چھُس دوٗد گنگا، شالی گنگا، سۄکھناگ۔ ویسے یَپٲرۍ چھُ فیروز پورہ نالا تہِ، سُہ چھُ مگر یِوان اَسہِ ڈِسٹرک بارہمولہ پٮ۪ٹھ۔ اِکانمی، اقتصادیات، کراپس کیٛاہ کیٛاہ چھُس؟ Rice, maize, pulses, vegetables, saffron of Pampore world famous، ٹھیٖک ہے نا؟ ایپل چھِسی، والنٹ چھِسی، آمنڈ چھِسی، یعنی بادام تہِ چھِس، ہینڈی کرافٹس چھِس أتھی۔ وۄنۍ چھِ وارٕ وارٕ یِم سٲری ختم گژھان، وۄنۍ چھِ سٲری ریڈٮ۪ن پٮ۪ٹھ آسان، چاہے پٔرمٕتۍ لیکھمٕتۍ، وۄنۍ چھِ صرف ریڈِ ترٛاوان تہٕ تَتھ پٮ۪ٹھ پَلو وَلو کٕنان، تِم چھِ سارے لیڈیٖز نِوان۔ کارپٮ۪ٹ ویٖوِنٛگ، شالز، پیپر ماشی، ٹھیٖک ہے نا؟ تو culture and religion, culture and civilization جس کو ہم کہتے ہیں، تہذیٖب، تمدُن، ریلِجن کیٛاہ کیٛاہ چھُس؟ میجارٹی چھِس مُسلِمٕز، سُہ گوٚو أتھی سٲرسٕے کٔشیٖرِ منٛز، سُنی اینڈ شیعہ مُسلِمز، دونوں بھائی بھائی، ماینارٹیٖز سِکھٕز تہِ تہٕ ہِندوٗز تہِ، known for shrines, festivals and Kashmiri traditions۔ یہِ چھِ أتھی۔ ٹوٗرِسٹ اَٹریکشن کیٛاہ چھَس؟ دوٗد پَتھری چھَس، ویلی آف مِلک یعنی کہِ دۄدٕ پَتھر، سیٖنِک میڈوز، یوٗسمرگ چھُس، لش میڈوز، ٹرٛیکِنٛگ فارٮسٹٕس، ژرارِ شریٖف چھُس، شرٛاین آف شیخ نوٗر الدیٖن نوٗرانی، تَپٲرۍ چھُ شاید پکھر پوٗر تہِ، تور تہِ چھِ گژھان، خاک توسہٕ مٲدان، پاسچٲرٕس، کیمپِنٛگ، سپوٹٕس، اَکھ گوٚو سپوٹ، یہِ چھُنہٕ سُہ کینٛہہ، بیٛاکھ گوٚو سپوٹ، یہِ چھُنہٕ سُہ کینٛہہ، نہ چھُ یہِ، نہ چھُ یہِ کینٛہہ۔ عام طور چھُ سپوٹسَس پَران سپوٹس، نہیں، سپوٹ الگ ہے، سپوٹس الگ ہے، یہ ہے سپاٹس، سپاٹس، جگہیں، ٹھیک ہے نا؟ اس کے بعد ہے پریہاس پورہ، ruins of Lalita Datta's capital۔ 7 minute گٔے، اَسہِ گژھِ یہِ 8 مِنٹَن ہُنٛد۔ Transport and connectivity, road well linked with Srinagar, 11 kilometres, rail, Budgam station چھُس آن بانہال بارہمولہ لاین، یعنی دۄنوٕنی چھُس کنیکٹ گژھان، ہورٕ چھُ بارہمولہ سۭتۍ کنیکٹ گژھان، یورٕ چھُ بانہال۔ بیٚیہِ چھُ سرینگر اِنٹرنیشنل ایئرپورٹ ایٹ ہُمہامہ بڈگام، یَتھ وَنان چھِ شیخ العالم اِنٹرنیشنل ایئرپورٹ۔ تَتہِ چھِ یِمو یہِ زٔمیٖن چھُ دیُتمُت، تِمَن چھِ بِچارٮ۪ن تَتہِ دِوان لگیج وگیج پَکناونہٕ، یعنی تِم چھِ تَتہِ کُلی کٲم کَران۔ ٹھیک ہے نا؟ Budgam, heart of central Kashmir, known for saffron, apple, handicrafts, shrines, meadows. Tourism تہٕ ایگریکلچر چھُس backbone of economy, culturally rich, historically important۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کل ہم ماگام کی بات کریں گے اور ماگام پہ پوری تفصیلاً ہماری بات ہوگی۔ خدا حافظ۔